زینب کِتھ پٲٹھۍ کرِ لیٚل؟ مگر بٲے تُلِس آلو۔ بس بہٕ ما چھَس وایو۔ مےٚ سا زینب سونا ماے۔ اکھ آلو دِکھا وایو۔ ہے، کیٛاہ ووٚنُن، کیٛاہ ووٚنُن؟ وۄنۍ مانیو۔ سا وۄنۍ نَرِ واتان چھِ۔ حضرت موسیٰ دم سازان اکے آواز۔ ہارون۔ یِتھے پٲٹھۍ جوٲنی منٛز۔ آپ وٕچھتن شیر خۄدایَس دیُن غلامو۔ حضرت موسیٰ دم سازن پتہٕ جوان ونان پنُن پنُن دہان یَلہٕ مولوی بٔنِتھ ونان، ہارون۔ جان بازار حضرتس شاہان جان۔ بمنزلة۔ سٲری۔ وقتٕچ نزاکت وٕچھِتھ پوٚرُم مضموٗن مرثی۔ خدا ؤنِن تِمن پننہِ رحمت سۭتۍ سانٮ۪ن اسلافن امہاتن سان۔ أسۍ کرو حق ادٲیی۔ مےٚ ٲس نہٕ یہِ مرثی پرٕنۍ، مگر ذٲکرن دیُت یاد، خدا تھٲیِن یِہُنٛد سایہِ موجوٗد۔ وقتٕچ نزاکت وٕچھِتھ گۄڈٕ کرو حق ادٲیی مصنف سٕنٛدِس روحِ پاکس پٮ۪ٹھ، پننٮ۪ن امہاتن ہٕنٛدٮ۪ن روحن پٮ۪ٹھ۔ بآوازِ اکھ بلند صلوات۔ تُہۍ کٔرِو پژھانہٕ گۄڈٕ دٲرۍ وٲلۍ ژھۄپہٕ۔ یِم پٔتِم أنٛدۍ جوان، دوس، آمٕتۍ رفیٖق۔ یِمن چھُ یاد یہِ مرثی، سارنٕے چھُ اِنشاءاللہ یاد، مگر یِم دُبارٕ وَنن نہٕ، تُہۍ ؤنۍزیو۔ بہٕ وَنناوَکھ ہُم جوان، دوستدار، یِم تَرُن پَنُن دَہَن یَلہٕ حمایت کَرَن، مولا سٕنٛدِ روضہٕ تَرُن پَنُن دَہَن یَلہٕ، یہِ دُبارٕ وَنن سٲری۔ کَرِ کلیم اللہ، کلیم اللہ، کُلہِ نِش کَتھ یوٚتام سٲری دوست بر زبان، بہٕ وَنہٕ سٲری دوست۔ عاشق خۄدایَس دوٚپ غلامو، کلیم اللہ، کُلہِ نِش کَتھ کَتھ بوزان شاہ سٕنٛزِ زیٚوِ۔ شبِ ہجرت کٔر جان فِشٲنی۔ حضرت سونے اَمہِ پتہٕ، اَمہِ پتہٕ شاہ۔ اَمہِ پتہٕ اللہ، لسان اللہ، وجہ اللہ، خیبر کشا، مشکل کشا، شان نبوتُک سوار، حیدر کرار، صاحب ذوالفقار، قوت پروردگار، آواز بلند صلوات۔ بس کتھ چھِ اَتٮ۪ن وَنٕنۍ۔ گۄڈٕ سٲری بوٗزِو۔ شبِ، یعنی کرے یہِ نٲیبی حضرت موسیٰ ہارونن دم سازن۔ اوس نا بوے۔ اما مولا۔ ییٚلہِ قٲفلہٕ جمع گوٚو، یِم ٲسۍ آمٕتۍ نعوذ باللہ قتل کرنہٕ خٲطرٕ کٔمِس؟ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس۔ اما ییٚلہِ رویہِ مبارکہ پٮ۪ٹھ بستر تھوٚد تُلُکھ، اَتہِ کُس وٕچھُکھ تشریف فرما؟ سون مولا جناب علی۔ علی مدد، یعنی خدا سے باتیں کرنے والا۔ أمِس آسہٕ کُلہِ منٛز گژھان کتھ، مگر أسۍ وٕچھو مولا سُنٛد شان۔ کلیٖم اللہِ کُلہِ نِش کتھ بوزان شبِ معراج حضرتن، یعنی ییٚلہِ دستِ مبارک یُس تہِ کلام أمِس آسہِ گژھان اوس، یعنی یُس تہِ کلام سپدان اوس پروردگار عالمینس تہٕ رسول خدا صلی اللہ علیہ وآلہ وسلمس درمیان، سُہ سورُے کلام اوس زِ زبانِ حضرت علی مرتضیٰ۔ بہٕ وَنہٕ ہا یہِ مِصرٕ پٲٹھی، کیٛازِ یہِ شوٗبہِ یِتھَے پٲٹھۍ۔ میٲنۍ جوٲنی فدا، سٲری ہیٚکہِ تیٚلہِ زبان۔ بہٕ وٕچھٕ کیُتھ نور بٔرِو امام حسین علیہ الصلوۃ والسلام سٕنٛزِ مجلس۔ حضرت شاہ۔ حضرت شاہ۔ قاب قوسین نگہخانے، قاب۔ فخرِ عالم، امام المتقین، امیر المومنین، بابا جعفر صلوات۔ اتھ منٛز چھُ کٲفی دوست۔ میٲنۍ جوٲنی تہِ زوٚن فدا۔ گوٚو شانِ جناب محمد مصطفیٰ تہٕ امیر المومنین علی ابن ابی طالب علیہ السلام۔ اتھ خانس اوس شریک مولای متقیان امیر المومنین علی ابن ابی طالب علیہ السلام۔ ییٚلہِ گرٕ وٲتۍ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، رسول خدا صلی اللہ علیہ وسلم کٔر فرمٲیش پننہِ ٹاٹھہِ کورِ جناب زہرا سلام اللہ علیہا، یا زہرا، مےٚ وَن، ییٖتِس کالس بہٕ خدایہِ سٕنٛدِس دعوتس اوسُس، مےٚ وَن، چون خاندار، میون وزیر، میون جانشین گوا غیر حاضر؟ نہ صلوات پٔرۍزِ تِتھ پٲٹھۍ، ییٚتہِ گژھن باسٕنۍ کہِ ییٚتہِ چھِ بِہِتھ دوست دارانِ جناب علی مولا علیہ السلام۔ وقتس منٛز کوٗر کر بیان۔ کوتاہ وقت گوٚو؟ جناب زہرا سلام اللہ علیہا ونان، بابا، ییٚلہِ محمد تشریف نیوٗ، علی مولا ترٛوو دروازٕ، وُنہِ ٲس تمہِ دروازٕچ ہانکل انٲنی۔ علی مولا علیہ الصلوۃ والسلام اوٚن عرش العظیم پٮ۪ٹھ واپس تشریف۔ حیدری! حیدری! پنج نعرہ پنجتنی، سوا لاکھ نعرہ حیدری! حیدری! توے ونان کشمیری شٲعر رحمان راہی، سُنی برادری سۭتۍ تھاوان تعلق، دپان، نار خصلت چھے ابو لہبی اولادن شوٗبان۔ نار خصلت چھے ابو لہبی اولادن شوٗبان۔ ژےٚ چھے نسبت بو ترابس سۭتۍ، ژےٚ پزی خاکسار آسُن۔ کلام، بہٕ وَنہٕ کلیئر، پوٚت کَتھ تہِ نِشست، مگر ذاکر چھُس تاج مجلس منٛز۔ خدا تھٲوِن یِہُنٛد سایہِ موٗجوٗد، ذاکرینن ہُنٛد سایہِ موٗجوٗد، بُزرگن ہُنٛد سایہِ موٗجوٗد۔ وۄنۍ آسہِ امیر المومنین علی ابن ابی طالب علیہ السلام مےٚ سان سارنٕے حاضرینن سان کٔرِو بجا آباد۔ سٲری چھِو نہ حض صاحبِ نماز، مےٚ سان کَرو اَصٕل شان۔ تُہۍ حض بوٗزِو، جوٲنی حض ؤنِو، صبر کٔرۍزیو۔ سٲری چھِو صاحبِ نماز۔ ییٚلہِ اِنسان چھُ حض گۄڈٕ سجدٕ کران، پتہٕ چھُ دوٚیِم سجدٕ کٔرِتھ زورٕ سان سجدٕ پٮ۪ٹھ تُلان سر۔ اگر تھوڑا کٔرِو فِکر، دوٚیِم سجدٕ کٔرِتھ اِنسان سجدٕ پٮ۪ٹھ زورٕ سان تُلان، یہِ اوس مولا سُنٛد شان۔ مگر ییٚلہِ پوٗرِ شبس منٛز امیر المومنینن دوٚیِم سجدٕ کوٚر، مولاہن تٔمۍ زورٕ سان سجدٕ پٮ۪ٹھ سر۔ ابن ملجمن ترٛوو اتھ سرس زہر بوٚر خنجر۔ اے رفیقو، شگاف گوٚو شیرِ خدایہِ سٕنٛدِس سرِ مُبارکس۔ پتھر پیوٚو امیر المومنین۔ ییٚلہِ پتھر پیوٚو نا، ییٚتہِ چھِ زوار، ییٚتہِ چھِ حاضر، تِمو چھُ محراب وُچھمُت۔ یہِ اوس شیر خدایہِ سُنٛد۔ اے رفیقو، دپان پتھر پیوٚو اتھ محرابس منٛز۔ علی مرتضیٰ چھُ خوٗنس منٛز بِہِتھ دب دِوان۔ وۄنۍ زُو بِہِتھ دب چھُ دِوان۔ حسنینو پرٛوژھ، نیوٗکھ گرٕ پنُن باب، دٔچھِنۍ کِنۍ بیوٗٹھ حسن مجتبیٰ، کھووُرۍ کِنۍ بیوٗٹھ حسین، سرِ مُبارکس نِش بیوٗٹھ عباس، پایہِ مُبارکن نِش زینب تہٕ کلثوم سلام اللہ علیہا۔ مولا چھُ صحنس منٛز، کٲنٛسہِ کورِ چھُ مٲلۍ سُنٛد وطن برداشت کوٚرمُت۔ زینب آیہِ نزدیٖک، عرض کوٚرنس، بابا، مےٚ چھُ یہِ کوٗر اتھ مرنس بابا، ودان کیٛازِ چھُکھ زینبس کُن وٕچھِتھ؟ أسۍ وٕچھِتھ کیٛازِ چھُکھ ودان؟ دوٚپنس، زینب، زینب، بہٕ آسے نہٕ زِندٕ، مےٚ آسے نہٕ بنواس۔ زِٹھِس بٲیِس یی زہر دِنہٕ، یہِ حسین آسٮ۪س وٕچھان، أمِس نہٕ دعوت کٔرِتھ، أمِس کرن شہیٖد میدانِ کربلاہس منٛز۔ زینب ژٔج نہٕ کوٗر نزدیٖک، کورِ مٲلۍ چھُ مجلس منٛز کانٛہہ چشمہٕ وَتہِ بغٲر۔ تُہۍ چھِو زینب۔ سٕنٛز زینب کُبریٰ سٕنٛز۔ علی مرگن کُنی تھوٚوُس۔ بہٕ وَنہٕ سُے۔ اَمہِ کھۄتہٕ کَرٕ بہٕ عرض۔ حضرت عباس۔ علی اکبر۔ اللہ کرے صبر۔ زینبس، زینب علیکم السلام۔ دۄکھن پٮ۪ٹھ پیٚیہِ دُکھ زینبس۔ یس عباسس ہیوٗ بوے روومُت آسہِ، سُہ پیٚیہِ واریاہ، سُہ پیٚیہِ واریاہ۔ اگر تھوٚد تہِ ؤتھِو نا، مگر حق ادٲیی۔ کیٛاہ کٔرِو نا جناب؟ اَمہِ برونٛٹھ تہِ ہیٚچھ وَنُن، ہیٚچھ وَنُن۔ اَمہِ برونٛٹھ۔ مےٚ مۄکلیو ٹایم، ذٲکِر چھُم پرٛاران۔ مگر ییٚمہِ مِشیٖن سۭتۍ یی زِ مےٚ وَنُن۔ بہٕ یِمہٕ مُلاقات۔ بہٕ حظ چھُس بوے تہٕ بیٚنہِ۔ اللہ اکبر۔ بہٕ یِمہٕ مُلاقات۔ کربلا پٮ۪ٹھٕ لوٚتھا۔ قربان آز۔ نہ۔ زینب، تُہۍ بوٗزِو اَکُے مِصرٕ، بہٕ دُعا کرٕ۔ میانہِ بایہِ، زینب، مےٚ آے پانس نظر کرٕنۍ۔ بہٕ آسہٕ قبوٗرس منٛز تھاوان، بہٕ آسہٕ دروازٕ کِس ہمسایہِ منٛز تھاوان، بہٕ آسہٕ صندوٗقس منٛز تھاوان، بہٕ آسہٕ کُلِس پٮ۪ٹھ تھاوان۔ اما زینب، زینب، مےٚ ووٚنُکھ نا، اگر مےٚ کھوٗر سُنٛد غروٗر سوٗر، مےٚ ووٚنُکھ برداشت کٔرِوا، برداشت کٔرِوا زمانو۔ اے یِمو حظ چھُ غروٗر سوٗر۔ اے زینب، مےٚ وَن تہٕ، چٲنِس بٕتھِس کیُتھ سوٗر، چٲنِس بٕتھِس کیُتھ سوٗر۔ دوٚپنَس، یہِ روزِ یاد بایو، دِل ترٛٲوزِ کانٛہہ۔ اے زینب، بہٕ وَدنہٕ بایو۔